وسلم۔ تۄہہِ آسہِ معلوٗم تٔمِس بُڈٕ خاتوٗن ہُنٛد واقعہ۔ سُہ بُڈٕ خاتوٗن ییٚلہِ تٔمۍ بوٗز کہِ پیغمبر آخر زمان، پیغمبری ہُنٛد دعویٰ چھُ کوٚرمُت جناب محمد عربی صلی اللہ علیہ وسلم، مگر ییٚمہِ وَتہِ سون نبی نیران اوس، سُہ اوس صُبحٲے نیران، تٔمۍ اوس پننہِ جایہِ عبادت سمجھمُت۔ سُہ اوس، یہِ کیٛاہ سا تٔمِس دۄہس اوس ژھۄٹھ آسان سمیومُت، کوڑا کرکٹ اوس آسان سمیومُت، یہِ اوس بۄچھِ ترٛاوان تتھ وَتہِ، ییٚمہِ وَتہِ تشریف اوس نِوان محمد رسول اللہ۔ أکِس رِوایتس منٛز چھُ آمُت، یہِ اوس ناپٲکی اوس آسان کھمبس لٲرِتھ، کاٹن اتھ اوس آسان ناپٲکی لٲرِتھ، یِہوٚے اوس ترٛاوان پٮ۪ٹھٕ دارِ کِنۍ، ییٚلہِ اَمہِ وَتہِ اوس تشریف نِوان محمد رسول اللہ۔ مگر نبی رحمت صلی اللہ علیہ وسلم ٲسۍ یِہوٚے پھمب تُلان، یِہوٚے پھمب تُلان، یِہوٚے ٲسۍ نِوان پننِس حجرے خاصس اندر، یِہوٚے ٲسۍ چھلان، یِہوٚے ٲسۍ صاف کران، فرماوان، پرٛٮ۪تھ دۄہ ییٚلہِ اکھ اکھ پھمب دۄگُل اوس یہِ ترٛاوان پٮ۪ٹھٕ، فرماوان ییٚلہِ اکھ دۄہ بنیو، منٛزٕ آیہِ کینٛہہ دۄہ بٔنِم، کینٛہہ اکھ وقت آو اَکہِ دۄہ، أمۍ چلوو، اَکہِ دۄہ آیہِ نہٕ یہِ دارِ کِنۍ کینٛہہ۔ فرمان نبی رحمت چھُ دریافت کران، اے لوٗکو، مےٚ ؤنۍتو، یہِ بُڈٕ موج کَتہِ یۄس اَسہِ پٮ۪ٹھ یہِ ناپٲکی ٲس ترٛاوان؟ فرماوان ہمساے عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حض چھُ بٮ۪مار، سُہ حض چھُ بسترِ علالتس اندر۔ فرماوان گۄڈٕ چھُ نبی نِوان واپس گرٕ تشریف، تورٕ چھُ انان کمل، تورٕ چھُ انان کمل، تورٕ چھُ انان ژادر۔ فرماوان ژادر ہٮ۪تھ آو کائناتُک نبی صلی اللہ علیہ وسلم۔ فرماوان ییٚلہِ اندر تشریف نیوٗ کائناتُک نبی، دروازس گٔے دستک، اندر نیوٗ تشریف۔ فرماوان اندرٕ ٲس یہِ خاتوٗن، یہِ ٲس تیٖژاہ مُفلِس الحال، یہِ ٲس تیٖژاہ غریٖب، أمِس اوس نہٕ لاگنہٕ خٲطرٕ پَلو کینٛہہ، أمِس ٲس نہٕ پَنٕنۍ ستر چھُپاونہٕ خٲطرٕ کانٛہہ پَلو موٗجوٗد۔ نبی رحمت چھُ تُلان یِہوٚے ژادر، یِہوٚے چھُس ترٛاوان پٮ۪ٹھٕ، أمۍ سُنٛد وجوٗد چھُ اَمہِ سۭتۍ چھُپاوان۔ نعرہ رسالت، نعرہ رسالت، نعرہ حیدری، نعرہ حیدری۔ یہِ گٔے پننہِ جایہِ حیران، دوٚپُن، اے محمد بن عبداللہ، ژٕ وَنتہٕ یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ ماجرا؟ دوٚپنَس، یہِ گٔے سۄے کمل، یہِ گٔے سۄے ژادر، یۄس ژٕ اَسہِ پٮ۪ٹھ پھمب ٲسٕکھ چلاوان، یہِ ناپٲکی ٲس آسان لٲرِتھ۔ أسۍ ٲسۍ سُہ پھمب نِوان گرٕ، سُہ ٲسۍ کران صاف، تَتھ بناو ژادر چانے خٲطرٕ۔ او، یہِ لٔجی تَمہِ ساتہٕ بکار، ییٚمہِ ساتہٕ نہٕ ژےٚ وُڑُن تہٕ وۄتھُن اوسُے کِہیٖنۍ۔ فرماوان أمِس سپدیو یِہوٚے وجہ گوٚو أمِس، یہِ بنے مُسلمان۔ اسلامن لٔب ترقی، اسلامن لٔب نہٕ تلوار ہٕنٛدِس بلبوتس پٮ۪ٹھ مقام کینٛہہ، اسلامن لوٚب نہٕ کُنہِ ہتھیار کِس بلبوتس پٮ۪ٹھ مقام کینٛہہ، بلکہِ اسلام چھُ بُلند تہٕ بالا۔ بس، اتھ منٛز چھُ اخلاقِ جناب محمد رسول اللہ، اتھ منٛز چھُ اخلاقِ اہلِ بیت، اتھ منٛز چھُ اخلاقِ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ اسی لیے ہم تمام اقتدار کو، عالم اسلام کو، پورے عالم کو یہ دعوت دینا چاہتے ہیں کہ یُس ہسا تۄہہِ غلط نظریہ چھُ اسلامس متعلق، اسلام چھُ ہیٚچھناوان دہشت گردی، تہٕ اسلام چھُنہٕ دہشت گردی ہُنٛد کانٛہہ پیغام دِوان کینٛہہ، بلکہ اسلام امن کا دین ہے۔ اسلام کے جو فالوورس ہیں، وہ امن کے پیکر ہیں، وہ امن کا پیغام دیتے ہیں۔ یہی وجہ ہے ہم گھر گھر، گلی گلی یہ ریلی نکالتے ہیں، تاکہ عالم اسلام کو پتہ چلے، تاکہ عالمی اقتدار کو پتہ چلے، یہاں سے لے کر امریکہ تک جو بھی ادیان ہیں، ان کو پتہ چلے کہ جو اسلام ہے، اسلام ہمیں امن سکھاتا ہے، اسلام ہمیں امن کا درس دے رہا ہے۔ کیونکہ اسلام نکلا ہے سلم سے، سلم مانے ہے سلامتی۔ اگر ہم ایک دن میں 50 بار بھی کسی سے ملیں گے، ہم اس کو کہیں گے السلام علیکم، یعنی ہماری سلامتی ہو آپ پر، ہماری سلامتی ہو آپ پر۔ اور جس جنت میں ہم جائیں گے، اس کا نام ہے باب السلام۔ اور جس اللہ کو ہم ماننے والے ہیں، اس کا نام ہے السلام۔ اور جس نبی کو ہم ماننے والے ہیں، انہوں نے ہمیں درس، اس کا لقب ہے رحمۃ للعالمین، رحمۃ للعالمین۔ عالمین میں صرف انسان ہی نہیں آتے ہیں، عالمین میں صرف جن ہی نہیں آتے ہیں، عالمین میں آتے ہیں وہ کیڑا، جس کیڑے کو ہم اپنے پاؤں تلے رولتے ہیں، اس کیڑے کے لیے رحمت للعالمین ہے جناب محمد رسول اللہ۔ انسان کی تو بات ہی نہیں ہے، انسان کا مقام تو بلند و بالا ہے، انسان تو اشرف المخلوقات ہے۔ ایک کیڑے کے لیے، بے جان پتھر کے لیے میرے مصطفیٰ رحمت رحمت للعالمین ہے۔ یہی میلاد کا پیغام ہے۔ محبوب کی محفل کو محبوب سجاتے ہیں۔ آتے ہیں وہی جن کو سرکار بلاتے ہیں۔ سبحان اللہ۔ نعرہ تکبیر! اللہ اکبر! نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! نعرہ رسالت! یا رسول اللہ! نعرہ حیدری! یا علی، یا علی! نعرہ حیدری! یا علی، یا علی! سرکار کی آمد! مرحبا! سرکار کی آمد! مرحبا! دلدار کی آمد! مرحبا! پٹھار کی آمد! مرحبا! مکے کی آمد! مرحبا! ذرا جھوم کے بولو! مرحبا! بہٕ چھُس پننہِ طرفہٕ تمام دوستن گُزٲرِش کران، یِم اَسہِ سۭتۍ وَتہِ تہِ رَلے، یِم اَسہِ واقعی سۭتۍ تہِ چھِ۔ أسۍ چھِ دارالعلوم زینب للبنات کہِ طرفہٕ، أسۍ چھِ سارنٕے دِوان امنُک پیغام، آشتی ہُنٛد پیغام، تِکیٛازِ سون دیٖن چھُ امنُک دیٖن، آشتی ہُنٛد دیٖن، محبتُک دیٖن، بھایی چارگی ہُنٛد دیٖن۔ لہذا یَتھ منٛز چھِ أسۍ شیعہ حضرات تہِ، تِمن چھُس بہٕ گُزٲرِش کران، کُنہِ قٕسمُک کانٛہہ اِنڈِسپلن کرنہٕ کرٛیٹ کینٛہہ۔ أسۍ نیرو، اَسہِ چھُ اِرادٕ انشاءاللہ 8 زال تام، 8 زال تام کھسو أسۍ انشاءاللہ الرحمن۔ یِم تہِ اَسہِ سۭتۍ رَلن انشاءاللہ سٲری چھِ اُمید، سوائے مستورات، مستورات گژھن آسنہٕ کینٛہہ، باقٕے مرد حضرات، بُزرگ، لۄکٕٹۍ بچہِ چھِ تمام ہٮ۪کن اَسہِ سۭتۍ یِتھ، مگر صرف ادبُک اظہار، کیٛازِ مےٚ کٔر گۄڈَے کَتھ عرض کہِ أسۍ چھِ امنُک پیغام دِوان، أسۍ چھِ امنُک پیغام۔ تیری۔